پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ کٲشُر عوام چھُ از بیٚیہِ اَکہِ لَٹہِ بھارتس پٮ۪ٹھ واضح کران کہِ یِم شہیٖد چھِ، یِم چھِ کٲشرِ عوامُک عظیٖم سرمایہِ۔ یتھ سرمایس رٲچھ کرنٕچ بہتریٖن وتھ یِہے چھِ کہِ کٲشُر عوام چھُ یِمن شہیٖدن ہٕنٛدِس مِشنس پٮ۪ٹھ کاربند۔ کٲشُر عوام ہیٚکہِ نہٕ قطعاً تہِ یِمن شہیٖدن ہُنٛد یُس نذرانہٕ چھُ، یُس قۄربٲنی چھُ، سُہ نظر انداز کٔرِتھ، نہ مٔشرٲوِتھ، بلکہِ شہیٖدن ہٕنٛز یہِ قۄربٲنی چھِ کٲشرٮ۪ن ہٕنٛدِس آزٲدی ہٕنٛدِس جذبس پرٛٮ۪تھ دورس منٛز پوچھر بخشان آمٕژ۔ یہِ چھِنہٕ أزِچ کتھ کینٛہہ، قریباً 100 ؤری ییٚلہِ أسۍ پتھ گژھو، 13 جولائی 1931 شہیٖد۔ اتھ سۭتۍ سۭتۍ سون سٲدر وار شہیٖد ونوس أسۍ، ییٚمِس أسۍ برسی مناونہٕ چھِ یِوان از، تِم گٔے برہان وانی شہیٖد۔ اور اتھ سۭتۍ سۭتۍ تِم جملہ شہدا یِمو زن ریاستٕچ آزٲدی خٲطرٕ پننٮ۪ن زُوَن گیُنٛد، تِمن یاد کرنہٕ خٲطرٕ، تِمن خراج عقیدت پیش کرنہٕ خٲطرٕ، یِتھ کٔنۍ تُہۍ زانان چھِو کہِ ریاستس منٛز چھُ ہفتۂ شہدا مناونہٕ یِوان۔ یُس کٲشُر عوام 1931 کٮ۪ن شہیٖدن مٔشرٲوِتھ ہیوٚک نہٕ کینٛہہ، یِمن سٲدر وار شہیٖدن کِتھ کٔنۍ مٔشرایہِ؟ الغرض یہِ کہِ یِم شہیٖد چھِ کٲشرِ عوام کہِ جدوجہدِ آزٲدی ہٕنٛز اکھ سۄ علامت، یُس دُنیاہس تہِ یہِ واضح کران چھُ کہِ کٲشرِس عوامس سۭتۍ گژھِ انصاف سپدُن۔ خٲر، کٔشیٖرِ ہٕنٛدِ آزٲدی خٲطرٕ پننٮ۪ن زُوَن ہُنٛد نذرانہٕ پیش کرن والٮ۪ن چھُ یہِ ہفتۂ شہدا بطورِ خاص خراج عقیدت حوالہٕ اَوٕ باپتھ تہِ مناونہٕ یِوان، تاکہِ اسہِ منٛز گژھِ یہِ احساس ہُرُن، أسۍ گژھو پانس یہِ کتھ ژٮ۪تس تھاوٕنۍ کہِ اسہِ چھُ شہیٖدن ہُنٛد مِشن پایہِ تکمیلس واتناونہٕ خٲطرٕ یہِ کرٛیوٗٹھ تہٕ مُشکِل سفر ہر صوٗرتس منٛز جٲری تھاوُن۔ یِتھٮ۪ن حالاتن منٛز ییٚلہِ بھارتی سامراج، خاص طور نریندر مودیَن مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز ظُلمہٕ جبرس منٛز پٔتمیو ترٛیٚیو ؤریو پٮ۪ٹھٕ ہُرٮ۪ر چھُ کوٚرمُت اور دوٚیمہِ طرفہٕ چھُ کٲشُر عوام پننہِ خاموش احتجاج تہٕ مزاحمت سۭتۍ بھارتس یہِ ژٮ۪تس پاوان کہِ تسٕنٛز یچھ تہٕ مُجرمانہٕ پالسی ہیٚکہِ نہٕ اسہِ پننٮ۪ن شہیٖدن ہٕنٛدِ مِشنہٕ نِش پتھ رٔٹِتھ کینٛہہ۔ تُہۍ کٔرِو ژٮ۪تس کہِ 13 جولائی 1931 شہیٖد، بہٕ اوسُس یہِ عرض کران، قریباً 100 ؤری لوٚگ گژھنہِ اور کٲشُر عوام چھُ از تہِ تِہنٛدِس مُقدس مِشنس آبیٲری کرنہٕ خٲطرٕ، گۄڈٕ برٲے کرنہٕ خٲطرٕ پننٮ۪ن زُوَن کیٛاہ گِنٛدان، پنُن those نداش داوس لٲگِتھ، یُس بھارتی سامراجس خٲطرٕ یہِ واضح کنوام چھُ کہِ تس چھُ دہنے شیٚیہِ کٲشرِس عوامس سۭتۍ پننٮ۪ن وعدن تہٕ اقوام متحدہ چٮ۪ن قراردادن تحت آزٲدی ہٕنٛدِ حوالہٕ انصاف کرُن۔